السلام علیکم ٹاٹھیو بچو، شیٚیِمہِ جمٲژ باپتھ کٲشُر۔ عنوان چھُ پرٛونٛسہٕ پٮ۪ٹھ چِٹھۍ۔ ٹاٹھیو بچو، کھُلٲیِو کِتاب، صفحہ نمبر چھُ 51۔ اَسہِ پوٚر اوترٕ أڑہن یہِ پرٛونٛسہٕ پٮ۪ٹھ چِٹھۍ، وۄنۍ چھِ اَسہِ بیٚیہِ ہن پَرٕنۍ۔ أسۍ گٔے بٔدرواہ تہِ۔ یہِ چھُ بالن ہٕنٛز کۄش منٛز اکھ مٲرۍ موٚنٛد علاقہٕ۔ مامہٕ ٹٲٹھۍ ووٚن، بٔدرواہ تہِ چھُ اوسمُت گُلاب سِنٛگھنِس زمانس تام اکھ خۄد مۄختار ریاست۔ بٔدرواہس چھِ لۄکٕٹ کٔشیٖر تہِ وَنان۔ یہِ علاقہٕ چھُ عٲن تہٕ غٲن کٔشیٖرِ ہیوٗ۔ اَتہِ چھُ مہاکالی ہُنٛد مشہوٗر مٔنٛدِر تہِ۔ لوٗکھ چھِ کٲشُر بولان تہٕ اَتھ علاقس منٛز چھُ کٲشِر زبٲنہِ ہٕنٛدۍ ناماوار شٲعر پٲدٕ گٔمٕتۍ، مِثالے رسا جاودانی، وفا بدرواہی تہٕ بشیٖر بدرواہی بیترِ۔ کشتواڑ تہِ چھُ کٔشیٖرِ ہٕنٛدۍ پٲٹھۍ ننٛدٕ بون علاقہٕ۔ یہِ چھُ جیٚمہِ پٮ۪ٹھٕ 129 میٖل دوٗر۔ اَتھ أنٛدۍ أنٛدۍ چھِ تھٔدۍ بال، یِمو جنٛگلو سۭتۍ ؤلِتھ چھِ۔ کشتواڑ تہِ چھُ اکھ پرٛون علاقہٕ۔ کشتواڑ سرایہِ منٛز چھِ اکھ کھُلہٕ ڈلوُن مٲدان۔ کھُلہٕ ڈُلہٕ مٲدان، ییٚتہِ چۄگان ناو چھُ۔ اَتہِ چھُ حضرت سید شاہ فریدیٖن تہٕ تِہُنٛد فرزند حضرت شاہ اسرار دیٖن صٲبُن اَستان۔ تہٕ حضرت شاہ اسرار صٲبنِس اَستانَس چھُ بۄنہٕ اَستان وَنان۔ یِم اَستان چھِ عٲن تہٕ غٲن کٲشرٮ۪ن اَستانَن ہیوٗ۔ کشتواڑ تہِ چھُ لوٗکھ کٲشُر بولان تہٕ اَتہِ تہِ چھِ بٔڑۍ بٔڑۍ شٲعر تہٕ موسیٖقار ؤتھمٕتۍ۔ جانباز کشتواری تہٕ کامگار کشتواری سُنٛد ناو کِنۍ چھُ بوٗزمُت۔ کشتواڑ روٗد أسۍ پانٛژن دۄہن۔ پرویز صٲبا، لیکھنَے کتہِ اوسُو واریاہ، مگر چِٹھۍ زیٖٹھے۔ از گوٚو یوٗتُے۔ نَیہِ ہفتہٕ یِمہٕ بہٕ مامہٕ ٹٲٹھِس سۭتۍ واپس۔ أتی کرو واریاہ کتھٕ۔ امجدس تہٕ اسلمس تہِ ؤنۍزِ سلام تہٕ پننِس ڈیڈی جانس ہٲوزِ چِٹھۍ تہٕ پننِس ابا جانس تہِ۔ باقی والسلام۔